السلام علیکم سامعیٖن۔ سامعیٖن، بہٕ زرقا نبی چھَس تۄہہِ سارنٕے پنٕنۍ یوٗٹیوٗب چینل کٲشِر افسانس منٛز خٲر مقدم کران۔ سامعیٖن، تۄہہِ آسیو پَے زِ یوٚتامَتھ زَن افسانُک تعلُق چھُ، 19ہِم تہٕ 20ہِم صدی ٲس سُہ دور، یا وَنو سُہ دور چھُ، 19ہِم تہٕ 20ہِم صدی چھِ سُہ دور ماننہٕ یِوان، ییٚلہِ عالمی ادبَس منٛز افسانہٕ صنف یۄس چھےٚ، سۄ آیہِ بارسَس۔ افسانَس منٛز چھُ زِندگی ہُنٛد کانٛہہ خاص واقعہ یِوان اختصار سان مۄخصر بیان کرنہٕ۔ افسانٕچ ساروی کھۄتہٕ بٔڑ خوٗبی چھےٚ اَمیُک اختصار ماننہٕ یِوان، یا وَنو اختصار چھُ اَمیُک بوٚڑ بار گہنہٕ ماننہٕ یِوان۔ أتھۍ اختصارَس مُتعلِق چھُ ایڈگر ایلن پو اَکھ دِلچسپ کَتھ وَنان۔ تِم چھِ وَنان زِ افسانہٕ گژھِ أکسٕے نِشستَس منٛز یا أکسٕے جایہِ ختم گژھُن۔ افسانہٕ چھُ تی یَتھ أسۍ انگریٖزۍ پٲٹھۍ شارٹ سٹوری وَنان چھِ۔ یوٚتَتھ تامَتھ زَن کٲشُر ادبُک تعلُق چھُ، کٲشُر ادبَس منٛز آیہِ افسانہٕ، کٲشُر افسانَس منٛز چھُ گۄڈٕنیُک افسانہٕ آمُت 1950س منٛز لیکھنہٕ۔ تہٕ اُردو ادبہٕ کہِ زیرِ اثرٕ آو کٲشرِس منٛز افسانہٕ لیکھنہٕ، یا اوس اُردو ادبُک اثر کہِ سٲنِس ادبَس منٛز تہِ آیہِ افسانہٕ لیکھنہٕ۔ یوٚتامَتھ زَن أسۍ مشرقی مُلکَن ہٕنٛز کَتھ چھِ کَران، یا مشرقی مُلکَن منٛز یِم زبان چھِ، تِہنٛدٮ۪ن ادبَن ہٕنٛز، تَمیُک یُس ادب چھُ، تِمَن ہٕنٛز کَتھ چھِ کَران، مشرقی زبانَن ہٕنٛز، أسۍ چھِ یہِ نَنان زِ یہِ اوس ترقی پسنٛد تحریٖک ہُنٛد اثر، زِ چاہے اُردوٕچ کَتھ کَرو یا کٲشرِس منٛز، کٲشرِچ کَتھ کَرو کہِ افسانہٕ صنف آیہِ بارسَس۔ اگر أسۍ ابتدٲیی افسانَن کُن نظر ترٛاوو، چاہے کٲشِر افسانہٕ یا اُردو افسانہٕ، تِمَن منٛز اوس یُس ترقی پسنٛد تحریٖکٕکۍ یِم رُجحان ٲسۍ، تِم ٲسۍ غٲلب۔ تۄہہِ آسیو پتہ زِ 1934س منٛز آیہِ انجمن ترقی پسند مصنفین قٲیِم کرنہٕ، ییٚمِچ صدارت منشی پریم چندرن کٔر، یَتھ منٛز یہِ وننہٕ آو زِ لُکن پٮ۪ٹھ یُس ظُلم اوس سپدان، تَتھ پٮ۪ٹھ یی سُہ ادبُک موضوع بناونہٕ۔ تہٕ أتھۍ سلسلس منٛز گٔے یِم کٔشیٖرِ ہِنٛدۍ یِم شٲعر ٲسۍ، کٲشِر زبٲنۍ ہِنٛدۍ شٲعر ٲسۍ، تِم تہِ گٔے اَمہِ ترقی پسنٛد تحریٖک سۭتۍ مُتٲثِر، تِکیٛازِ کٔشیٖرِ منٛز تہِ اوس تَمہِ وِزِ ظُلُم، یُس جاگیردارانہ نظام اوس تہٕ ظُلُم اوس تایَس پٮ۪ٹھ۔ شخصی نظام اوس تہٕ لُکن ہُنٛد اوس استحصال سپدان۔ یِم زَن ییٚتِکۍ لِکھٲرۍ ٲسۍ، تِمو تہِ لوگ لُکن پٮ۪ٹھ یہِ ظُلُم اوس سپدان، یہِ جبر اوس سپدان، تِم تہِ بیٖٹھۍ أتھۍ پٮ۪ٹھ روٗدۍ تِم لیکھان۔ تہٕ یَتھ منٛز سٲنۍ اہم شٲعر مہجوٗر چھِ یا آزاد چھِ، یا آزادَس پَتہٕ چاہے دیٖنا ناتھ نٲدِم چھِ، چاہے رحمان رٲہی سُنٛد ابتدٲیی کلام چھُ، یا واریاہ سٲنۍ شٲعر یِم چھِ، تِم گٔے اَمہِ تحریٖک سۭتۍ مُتٲثِر۔ ییٚلہِ زَن أسۍ افسانٕچ کَتھ چھِ کَران، خاص کٔرِتھ مشرقی ادبَس منٛز، اَسہِ چھُ یہِ نَنان زِ یہِ ٲس ترقی پسنٛد تحریٖک ہُنٛد اثر زِ سٲنِس ادبَس منٛز آو افسانہٕ بارسَس۔ تہِ یِم سٲنۍ ابتدٲیی افسانہٕ چھِ، تِمَن منٛز اوس، غٲلب موضوع اوس تِمَن منٛز ترقی پسنٛد تحریٖکٕے۔ مگر آز کل کِس پتہٕ روٗز نہٕ، حالانکہ ییٚلہِ زَن أسۍ ابتدٲیی افسانَن ہٕنٛز کَتھ کَران، تِمَن ہُنٛد موضوع اگرچہِ ترقی پسنٛد تحریٖک اوس، پتہٕ روٗدۍ نہٕ سٲنۍ افسانہٕ صرف تٔتھۍ اکھ أکِس موضوعَس تحت محدوٗد کینٛہہ تہِ، بلکہِ یُس افسانہٕ صنفہِ لٔب، سۄ پھانپھلے تہٕ تٔمۍ لوٚب وُسجار موضوعی اعتبار۔ آز چھُ پرٛٮ۪تھ کُنہِ موضوعَس پٮ۪ٹھ لیکھ پَتہٕ، پرٛٮ۪تھ کُنہِ موضوعَس پٮ۪ٹھ چھُ آز کل کِس دورَس منٛز افسانہٕ لیکھنہٕ یِوان تہٕ لیکھان تہِ چھِ، یِم سٲنۍ ادیٖب چھِ، تِم چھِ لیکھان تہِ روٗدمُت۔ حالانکہ ییٚلہِ زَن أسۍ ابتدٲیی افسانَن ہٕنٛز کَتھ چھِ کَران، تَتٮ۪ن چھُ سون غٲلب موضوع ترقی پسنٛد تحریٖک روٗزمٕژ۔ أزیُک یُس افسانہٕ چھُ، سُہ چھُ اکھ خاص افسانہٕ، خاص افسانہٕ اَوِ کِنۍ، تِکیٛازِ سُہ چھُ کٲشِر زبٲنۍ ہُنٛد گۄڈٕنیُک افسانہٕ، ییٚلہِ پھوٚل گاش۔ آ، بہٕ کَرٕ آز برٛونٛہہ کَنہِ تۄہہِ کٲشِر زبٲنۍ ہُنٛد گۄڈٕنیُک افسانہٕ، سومناتھ زُتشی صٲبُن لیوٗکھمُت ییٚلہِ پھوٚل گاش افسانہٕ پیش، یُس زَن 1950س منٛز تحریٖر سَپُد۔ یہِ افسانہٕ چھُ ترقی پسنٛد تحریٖک ہٕنٛدِس زیرِ اثرس تل لیکھنہٕ آمُت تہٕ اَتھ منٛز چھُ ترقی پسنٛد تحریٖکٕکۍ رُجحان، مارکسی خیالاتن ہُنٛد رُجحان نظرِ گژھان۔ ییٚلہِ زَن اَتھ افسانَس منٛز یومِ جمہوٗریہ، یعنی سُہ دۄہ ییٚلہِ اَسہِ پَنٕنۍ حقوٗق، پَنُن سون آیٖن ییٚلہِ بارسَس چھُ آمُت، سُے دۄہ مَناونہٕ یِوان۔ 26 جنؤری ہُک عالم چھُ آسان، آزٲدی ہُنٛد دۄہ چھُ آسان، آزٲدی ہُنٛد دۄہ چھُ آسان لوٗکَن۔ مگر افسانہٕ چھُ اَسہِ یہِ پَرنَس پٮ۪ٹھ مجبوٗر کران کہِ کیٛاہ اَسہِ چھا پٔزۍ پٲٹھۍ پَنٕنۍ حقوٗق مِلیمٕتۍ کِنہٕ نہ؟ کیٛاہ أسۍ چھا پٔزۍ پٲٹھۍ آزاد گٔمٕتۍ کِنہٕ نہ؟ ؤلِو کرو شروٗع أزیُک افسانہٕ، مگر افسانہٕ شروٗع کرنہٕ برٛونٛہہ دِمہٕ بہٕ مۄخصر زان افسانہٕ نگارس مُتعلق۔ زُتشی صٲب یا سومناتھ زُتشی۔ سومناتھ زُتشی صٲب زایہِ 1923 عیسوی منٛز روگناتھ مندر سرینگرٕ تہٕ گُزرے 9 سپٹمبر 1996 بنگلور۔ زُتشی صٲبن تُل کٲشرِس ادبس منٛز افسانہٕ لیکھنُک دَس 1950 عیسوی منٛز تِمو ییٚلہِ پھوٚل گاش افسانہٕ لیوٗکھ۔ أتھۍ ناوس تحت چھےٚ یِہٕنٛزٕ افسانہٕ سوٚمبرن یِہٕنٛدِ مرنہٕ پتہٕ دۄیہِ پھِرِ 1998 منٛز شایع سپدنہٕ یِوان تہٕ یَتھ منٛز 18 افسانہٕ شٲمِل چھِ۔ ؤلِو سامعیٖن، أزیُک افسانہٕ کرو شروٗع۔ ییٚلہِ پھوٚل گاش تہٕ تحریٖر کار چھِ سومناتھ زُتشی۔ ییٚلہِ پھوٚل گاش۔ 2 دۄہ وٲتۍ شیٖن پٮ۪وان کۄمیو کۄمیو۔ کُنہِ طرفہٕ اوس نہٕ ژھٮ۪د گژھان۔ آسمانس کُن نظر دِنہٕ سۭتۍ اوس باسان زن ٲسۍ نِکۍ نِکۍ تہٕ کرٛہِنۍ کرٛہِنۍ کیٚمۍ ییٖران ییٖران وسان۔ أنٛدۍ پٔکۍ مکانن کُن نظر دِتھ ٲسۍ یِم کیٚمۍ ویٚچھِ ویٚچھِ تہٕ سفید پھمبہٕ لِشہِ باسان۔ زن اوس کانٛہہ دوٗن پھمب دوٗنِتھ ترٛاوان، یا زن ٲسۍ پھُلے ہٕنٛدٮ۪ن دۄہن سٲری کٔشیٖرِ ہٕنٛدۍ ٹنٛگہٕ کُلۍ یکجاہ آمٕتۍ کرنہٕ تہٕ تِمن ٲسۍ چھٲنۍ یِوان دِنہٕ۔ کالہٕ اوس نہٕ شیٖن سوٚم، مگر از اوس سوٚم تہِ تہٕ گوٚن تہِ۔ یُتھ گوٚن زِ 20 گز دوٗر ٲس نہٕ نظر پِلان۔ تمہِ اپور اوس دٕہ تہِ وُنل باسان۔ دۄہ اوس ہٮ۪وان لوسُن۔ دۄہ بٔرِتھ اوس رسوٗل گرٕ کُن پکان۔ کلہٕ نلہٕ ٲسٕس ژادر زٹاہ ؤلِتھ، یۄس سٲرسٕے أدٕر ٲس گٔمٕژ۔ زیٖٹھۍ زیٖٹھۍ قدم اوس تُلان۔ دۄہ کہِ کھۄتہٕ تہِ مۄکلیو از دۄہ سُلی پہم، کیازِ شیٖن اوس رزو رزو پٮ۪وان تہٕ لالجی نِس دُکانس پٮ۪ٹھ ٲس نہٕ زیادٕ کٲم، تِکیازِ گٹھن ہٕنٛدۍ گٹھ ٲسۍ اورٕ یورٕ پھِرٕنۍ آسان تہٕ تِم گژھن شیٖنہٕ سۭتۍ تباہ۔ دوٚیِم اوس لالجی کالہٕ پٮ۪ٹھے ہٮ۪وان آزٲدی ہُنٛد دۄہ مناونٕچ تیٲری کرٕنۍ تہٕ رسوٗل اوسُن از صُبحٲے سوٗزمُت کرٛالہٕ کھۄڈ ژٲنٛگۍ اننہِ۔ دوٗنِس نِش سۄ یٔژ پھمب اننہِ، بیٚیہِ تیٖل اننہِ تہٕ حلوٲیِس مِٹھٲیی خٲطرٕ سَے دِنہِ۔ گوٗرِس تہِ اوسُن سوٗزمُت ؤنۍ زِ پگاہ واتہِ سُہ سامگری ہٮ۪تھ۔ ییٚمہِ کامہِ کٔرِتھ ییٚلہِ لال آو، لال صٲبن کٔرنس نظرا۔ "کیٛاہ کٔرتھا سٲری کامہِ؟" لالجی اوس واریاہ کالہٕ پٮ۪ٹھ کٔشیٖرِ منٛز تجارت کران۔ اصلی اوس سُہ امرتسرُک روزن وٲلۍ۔ وۄنۍ اوسُن کٲشُر تہِ ہیوٚچھمُت۔ "چیٖز واتنٲوِتھا؟" "مہراز، سورُے اوٚنُم۔" لالس نزدیٖک یِتھ ووٚن رسوٗلن۔ "تَلہٕ مہراز، یہِ چِلم دِتہٕ یوکُن۔" مگر ییٖتسٕے کالس منٛز اوس لالجی بیٚیہِ حسابس منٛز مشغوٗل سپُدمُت تہٕ رسوٗل تُج پانے چِلم۔ دام زٕ ژور کٔرنس تہٕ تھٲوٕم مارپیش دار ججیٖر پٮ۪ٹھ تہٕ لوٚگ وننہِ لالس کُن۔ "مہراز، ٹیٚنٛڈ پیٚیَم ؤسِتھ۔ بیٚیہِ چھُم لٔڑکہٕ بٮ۪مار۔ دِکھ نا فُرصت؟" لال اوس وُنہِ مشغوٗل۔ وُٹھن اوس حرکت کران، زن اوس کۄکر ژورن وۄہوان۔ رسوٗلس میوٗل نہٕ جوابٕے۔ سُہ اوس وُچھان لالہٕ صٲبس کُن، مگر از ٲس نہٕ رسوٗلس سۄ نظر یۄس از برونٛہہ کینٛہہ کال ٲس۔ از اوس سُہ تتھ نظرِ منٛز سنٮ۪ر تہٕ نفرت۔ برونٛہہ ٲس نہٕ تٔمۍ سٕنٛز نظر درٛٲنۍ لانس برونٛہہ کنہِ۔ أتی سنہِ ہا زِ لالس کیُتھ پوشاک چھُ، شانن پٮ۪ٹھ دُسہٕ کیُتھ چھُس، مارپیچ، تٔکیہِ، پلنگ، ژادر۔ مگر اَز اوس تٔمِس سورُے فِکرِ تران، سوٚن تہِ وۄگُن، سِیاہ تہِ سفید۔ تہٕ لالہٕ اوس وۄنۍ زانان زِ کٔمۍ تام چھَس کَل کٔڈمٕژ۔ شیٖن اوس پٮ۪وان تہٕ لال اوس حِساب کران۔ رسوٗل اوس اکھ نظر پننٮ۪ن کھۄرن کُن دِوان، یِمن دُپوسن پُلہور لٲگِتھ اوسُس، یِم شیٖنہٕ سۭتۍ وۄزلیمٕتۍ ٲسۍ تہٕ یِمن بہہ وۄتھان اوس۔ بیٛاکھ اوس لالس کُن دِوان۔ "کیٛاہ مہراز، چھَمہٕ فُرصت؟" رسوٗلن پرٛژھنس بیٚیہِ۔ لالن پھِر گردن۔ "کیٛاہ چھُکھ ونان، فُرصت؟ ادٕ گژھ وٕنکٮ۪نس، مگر پگاہ وٲتۍ زِ دۄہ کھۄتہٕ سُلہِ پہم۔" "اہن مہرا، اوسمے لٔڑکس خٲر؟" "تس کیٛاہ چھےٚ خبر؟ توٚت آوا گوٚژھُس دیُن۔ تپھ ہم ہیٚس، خٲر خۄدا کرٮ۪س سہلٕے۔" سلام دُعا کٔرِتھ درٛاو رسوٗل تہٕ لوٚگ گرٕ کُن پکنہِ۔ أدٕر ژادر زٔٹ ٲسٕس کلہٕ نلہٕ ؤلِتھ، زیٖٹھۍ زیٖٹھۍ قدم اوس تُلان۔ کالہٕ اوسُس لالن فِکرِ توٚرمُت زِ پگاہ کیُتھ زِ رُت دۄہ چھُ۔ سُہ لوٚگ پکان پکان سونٛچنہِ زِ دوٚیمہِ دۄہ چھُ ہندوستانس بٔڑ آزٲدی لبٕنۍ، یعنی ہندوستان گژھِ پوٗرٕ پٲٹھۍ آزاد، جمہوریہ ہند۔ مگر سۭتۍ ووٚتھُس یہِ خیال زِ اگر یہِ پوٚز چھُ، صمد کاکن، جمال ڈارن تہٕ قٲدر شیخن کیازِ ووٚن نہٕ تٔمِس کالہٕ؟ تِمے آیہِ دۄہے کالچن سمکھان ٲسۍ پانہٕ ؤنۍ تہِ خٲر خانُک جھگڑٕ، کالہٕ بافن ہُنٛد مُشکِل، موٚزوٗرن ہٕنٛدۍ مسلہٕ تہٕ بیٚیہِ حالت وٮ۪ژھناوان ٲسۍ۔ تِمو کیازِ تھٲو تٔمِس نِش یہِ کتھ کھٔٹِتھ؟ لالن اوسُس سٮ۪ٹھاہ کینٛہہ اوٚنمُت۔ پکان پکان ووت سُہ امیٖرا کٔدل۔ فوجی گاڑِ ٲسۍ واریاہ اکھ أکِس پتہٕ کٔدلس تران۔ ٹانگہٕ وٲلۍ ٲسۍ گُرٮ۪ن تھپھ کٔرِتھ قدمہٕ قدمہٕ پکناوان۔ سڑکہِ ہٕنٛدۍ کُلی ٲسۍ کٔدلس شیٖن ژٹان، یُتھ ٹانگہٕ گُرٮ۪ن کھسنہٕ رِس بیٚیہِ اوس پگاہ فوجُک جلوٗس۔ امیٖرا کٔدلہٕ کِس فُٹ پاتھس پٮ۪ٹھ اوس نہٕ از کانٛہہ فقیٖر یا بیٚچھوُن، سٲری ٲسۍ چھِپٲمٕتۍ اورٕ یورٕ۔ فُٹ پاتھس پٮ۪ٹھ ٲسۍ بیہان واریاہ، مگر تِم ٲسۍ آمٕتۍ مۄژان مۄژان۔ واریاہ ٲسۍ گُریزٕکۍ تہٕ تُلیلٕکۍ، یِم قبٲیِل حملس کیُتھ ژٔلِتھ ٲسۍ آمٕتۍ۔ تِمو منٛز ٲس اکھ لۄکٕٹ کورِ ہن وٕنہِ باقی روٗزمُت۔ رسوٗل توٚر کٔدلہٕ تہٕ وٕچھِن یہِ کورِ ہن شیٖنس پٮ۪ٹھ بِہِتھ ٲس دُکان کِس دُج اَستَس تل۔ ہلم اوسُس وہرِتھ، سۭتۍ اوسُس اکھ چھاپرٕ وول۔ تس سۭتۍ ٲسٕن کٲنٛسہِ پگہٕ کِس مُتعلق کتھ کٔرمٕژ تہٕ تٔمۍ اوس تہِ اوس بوٗزمُت زِ پگاہ نیرِ جلوٗس۔ بیٚیہِ اوسُن بوٗزمُت زِ پگاہ گژھن سٲری آزاد، پوٗرٕ پٲٹھۍ۔ رسوٗلن ٹھہرٲو قدم۔ رسوٗل ٹھہرٲو قدم چھاپرِ وٲلِس نِش۔ ییٚلہِ تٔمۍ خٲر پاٹھ کوٚرُس، أمۍ کورِ ووٚن رسوٗلس کُن، "نبی کریم کری ژےٚ تہِ آزاد تہٕ چٲنِس آلس اولادس تہِ، اکھ پونٛسہٕ دِتہٕ۔" رسوٗل اوس أمِس کُن وٕچھٲنی زِ اورٕ تٔر اکھ فوجی ٹرک شیٖنُک سیٖنہٕ چیٖران چیٖران تہٕ بوٚرُن أمِس کورِ ہُنٛد وہرِتھ ہلم شیٖنہٕ سۭتۍ۔ رسوٗل یُتھُے یہِ وُچھ، تٔمِس لٔج سٕسر، کیٛاہ تام پیوس یاد۔ قدم تُلِن تیز، ژادر ؤجِن زورٕ تہٕ پوٚت نظر تہِ دِژٕن نہٕ۔ سٮ۪ٹھاہ ژیر اوس گوٚمُت، حالانکہِ از مۄکلیو سُہ سُلی۔ بیٚیہِ اوسُس دوٚپمُت، "لٔڑکہٕ چھُے بٮ۪مار تہٕ پوٚت کھوری ییٖزِ از۔" لوٚگ سونٛچنہِ زِ تس کیٛاہ خبر چھےٚ، باپٲرۍ نوکری کیٛاہ گٔے، موٚزوٗر دۄہ کیٛاہ چھُ آسان۔ نمو کِنۍ چھُ خوٗن پھٹان، یہِ زن اوسا شیٖن پٮ۪وان، نتہٕ کلہِ میلہِ اسہِ مۄکجار؟ یہِ کتھ دۄہس کالچن کھیوٚن کیُتھ کینٛہہ یا لڑکہٕ سٕنٛدِ خٲطرٕ شنگر، کس زبان تہِ سٔپِستان۔ یُس مردِ آدم ہمسایہِ وہاب صٲبن اوسُس تٔمِس تجویٖز کوٚرمُت، نزدیٖک اوسُس نہٕ حکیٖم کانٛہہ۔ تپہٕ لدس کھوٚت پھِرناوہے۔ گٔیو ڈاکٹرس، تٔمۍ اوسُس دوٚپمُت توٗرۍ گژھِ اَنُن، مگر پگاہ دۄہ کٔڑِتھ تہِ، تِکیازِ پگاہ اوس آزٲدی ہُنٛد دۄہ۔ تٔمۍ اوس سٮ۪ٹھاہ زور کوٚرمُت زِ پگہٕے وٕچھتوس، مگر ڈاکٹرن اوس دوٚپمُت زِ پرٛٮ۪تھ کانٛہہ مناوِ آزٲدی۔ تٔمِس شوٹھس ژَلہِ نا تَمہِ دۄہ تہِ بٮ۪مارن وُچھنُک مُصیٖبت؟ گرٕ نکھٕ وٲتِتھ ہیٚژٕن أمِس زیادٕ پریشٲنی سپدٕنۍ، تِکیازِ اکھ اِنسان ییٚمِس نہٕ کینٛہہ شبدر شاند آسہِ مُصیٖبت آسنَس، سُہ دَپان گرے اَژٕ ہا نہٕ، زنان دَپٮ۪س اوٚنتھا کینٛہہ۔ أڑۍ بَچہٕ یِنَس برٛونٛہہ کُن وَدان وَدان تۭرِ ۂتۍ تہٕ بۄچھِ ۂتۍ، نہ زٔٹ تہٕ نہ مٔٹ۔ أڑۍ آسنَس بٮ۪مار، مگر رسوٗل اوس اَتھ کیُتھ بَڑٕ دِلدار پریشان تہِ اوس، مگر ہِمت ٲسٕس سۭتۍ سۭتۍ۔ گرٕ اَژان پیوٚو سورُے یاد۔ دۄہ اوس لوٗسمُت۔ ژَرِ ہارٕ آسہِ صُبحہِ پٮ۪ٹھَے بِہِتھ آلٮ۪ن أژِتھ، تِکیٛازِ شیٖن اوس نہٕ تِمَن تہِ اَپٲرۍ یَپور تار دِوان کرنہٕ۔ اَوَے اوس نہٕ تِہُنٛد شور تہِ۔ بَرٕ ژاو رسوٗل تہٕ دٕنُن شیٖن ژادرِ پٮ۪ٹھ۔ سۄ ٲس چیٖرِنۍ لایق گٔمٕژ۔ پھرٛکھا ہیوٗ ترٛووُن زِ پٮ۪ٹھ چھُنہٕ وُنہِ کینٛہہ پٮ۪وان۔ مگر پننہِ دُپورٕ پہرِ ییٚلہِ ہیوٚر ہیوٚتُن کھسُن، وُتھ وُچھُن دِگنہِ وسان۔ پان شیٖن اوس کُملان تہِ زاڈ ناو ٲسٕس پرٛٮ۪تھ طرفہٕ گٔمٕژ۔ کُٹھ کِس أکِس کوٗنس منٛز اوسُس بٮ۪مار لٔڑکہٕ، ییٚمِس ژادر پٔٹ وُرِنۍ ٲس۔ بیٖب ٲس تس سۭتۍ کوٗنس منٛز شرٛپیمٕژ تہِ سۄتیمٕژ۔ یِتھ پٲٹھۍ تارس پٮ۪ٹھ اوسُکھ تِلہٕ دار ژونٛگ دزان دزان ہیوٚتمُت سۄتُن۔ بیٖبی وُچھ خاندارس تہٕ پھیوٗرُس رنٛگ ہیوٗ۔ بڑییس ہِمت ہِش۔ رسوٗلن دِژ بیٚیِس کوٗنس کُن نظر، ییٚتنس بیٛاکھ کٔٹۍ ہَن تہِ کچہِ ہَن پیٚمٕتۍ آسہٕ۔ کیٛاہے ٲسٕس دۄہس خبرا؟ پرٛژھنس رسوٗلن۔ کیٛاہ چھَس خبر؟ یُتھ اوس تیُتھُے چھُ، بیٖبی ووٚننس۔ شربت چیٚیہِ نہٕ، یِتھَے زورٕ زارٕ گول کھنٛڈ۔ یِم ٲسۍ کتھ کرٲنی زِ بٮ۪مار لٔڑکس ہیٚژٕن ژاس یِنۍ۔ تٔمِس ہیوٚتُن کھرٛٮ۪و کھرٛٮ۪و گژھُن۔ واے ببا، کیٛاہ زِ گوٚبرا، کیٛاہ چھے خبر؟ رسوٗل نیوٗنس وچھس کُن اتھٕ تہٕ وُچھُن تٔمِس پھوٚر گژھان ؤتھۍ ؤتھۍ، یِتھ پٲٹھۍ مۄردٕ گرِ چھُ گژھان ؤتھۍ ؤتھۍ۔ تژر اوسُس سخ، شاہ اوسُس گنیومُت۔ بیٖب ٲس اکھ نظر خاندارس کُن دِوان تہٕ بیٛاکھ بٮ۪مار لٔڑکس کُن۔ تتان تۭران شُر، کانٛہہ پرواے چھُنہٕ۔ رسوٗل کوٚر بیٖبہِ تہِ تسلی۔ ادٕ یی دۄہ وٲتِس یِتھے پٲٹھۍ، توٚتام سرِ پٮ۪ٹھ سہلاب یِیَم۔ بیٖبہِ ترٛوو ووش۔ کُٹھِ کِس ترٛیٚیمِس کوٗنس نِش اوسُن ہیوٚتمُت وُشُن۔ ژٲنٛگِس اوس آمُت برٛوٚڈ۔ رسوٗل ووٚتھ ژھۄپہٕ کٔرِتھ تہِ برٛوٚڈ کٲسِتھ۔ پرٛژھُن بیٖبہِ، "صمد کاک ما اوس آمُت؟" "اہنُو۔ اکھتُے اوس آمُت جمال کاک تہِ قٲدر شیخ تہِ۔" "کیٛاہ ووٚنُکھ؟" "دوٚپُکھ، رسوٗل ووٚنُے زِ سُلہِ چھُ بٮ۪مار گوٚمُت۔ پتہٕ کَرٮ۪کھ پانہٕ ؤنۍ کَتھٕ، دوٚپُکھ، صُبحَس یِمو ڈاکٹر ہٮ۪تھ۔ گٔیے یہِ وٕنۍکٮ۪سٕے، مگر سُہ آکھ نہٕ۔ 9 آسہٕ بجیمژٕ تہِ بیٚیہِ اوس نا شیٖن پٮ۪وان۔" ہا ہا ہا، تَلَے وَتھ چاوُن شربت داما۔ بیٖبی ترٛوو بیٚیہِ وۄش۔ وَتھ با زُوِ، واے خۄدایہِ۔ مُلکس جہانس آیہِ آزادی، اسہِ آو شِکس ولنہٕ۔ ہا ہا ہا، خۄدایا کیٛاہ کر۔ بیٖبی ترٛٲو زورٕ زارٕ سُلس شربژ اوٚڑ پیالہ، تمہِ پتہٕ کھیٚیکھ پانس مینٛڈۍ زٕ مینٛڈۍ بتہٕ۔ بیٖبی پِلنٲوۍ خاندارس مل بٔرٕژ لیف شکرا تہِ پانہٕ شیٚنٛڈۍ سُلس لرِ۔ رسوٗل ترٛٲوۍ ڈاپھ تہٕ وُرنِس تل ہیٚژٕن کانٛگٕر کھۄپھر۔ تۭریومُت اوس، جل جل آیس نہٕ نِندٕر۔ لرِ پھِرُن دیُتُن تہٕ پیٚیس ژٲنٛگِس کُن نظر، یُس وارٕ وارٕ ہیوٚتمُت اوسُن سۄتُن۔ ژٲنٛگِس کُن وُچھِتھ آس کھوژُن ہیوٗ۔ بڑییس بیٚیہِ پریشٲنی، پیٚیس واریاہ کتھٕ یاد۔ اکہِ طرفہٕ ٲسٕس پگہٕچ آزٲدی تہٕ بیٚیہِ طرفہٕ یہِ پریشٲنی۔ ییٚمہِ دۄہ نیٚچوٗ بٮ۪مار اوسُس پیوٚمُت، تمہِ دۄہ ژُوُن بیبہِ سۭتۍ تہِ سخ ۂر۔ سٮ۪ٹھاہ شرمندٕ اوس پننِس کرتوٗتس پٮ۪ٹھ۔ تٔمۍ بیچارِ کوٚرمُت کُس تفسیٖر اوس؟ یا گوٚو زٲنِتھ مٲنِتھ اوس تٔمۍ کوٚرمُت بٮ۪مار۔ دَب ہے لوٚگُس بِچارس موسوٗم شُرِس آنٛگنس منٛز۔ آیس زَچہِ پَچہِ برنہٕ ربہِ سۭتۍ۔ تٔمۍ کجنس زَچہِ ہۄکھناونہٕ خٲطرٕ مٲلۍ اوسُس نہٕ بیٛاکھ جورٕ سوٗمُت، یُس تمہِ وِزِ لاگہِ ہس۔ ادٕ روٗد گٲنٛٹس کھنٛڈس نٮ۪تھٕ نوٚنُے تہٕ پیوٚو بٮ۪مار۔ یِمے کتھٕ یاد پٮ۪وان ترٛوو رسوٗلن گۄڈٕ وۄش تہٕ پتہٕ کھٔژٕس لالس پٮ۪ٹھ ژکھ، ییٚمۍ زن واریاہ کتھٕ آسس ؤنۍمژٕ آزٲدی مُتعلق۔ سونٛچُن تسٕنٛدٮ۪ن لالہٕ بابن تہِ چھا یی گژھان؟ تٔمِس تہِ چھا گرِ تالہِ تالہِ وسان؟ تِمن تہِ چھا ربہِ منٛز دب لگان؟ موٹر نے آسٮ۪کھ، تیٚلہِ اوس مُمکِن زِ دب ما لگٮ۪کھ۔ اسہِ ہِوٮ۪ن چھےٚ عموٗمن رٕس گژھان، دب لگان تہٕ زخم لگان۔ مگر أسۍ چھِ برداشت کران تہٕ بیٚیہِ تھوٚد وۄتھان۔ تِمن اگر اکہِ لٹہِ دب لگہِ، زانٛہہ وۄتھن نہٕ، زانٛہہ وۄتھن نہٕ تھوٚد۔ اوترے خشم کھژیوس گۄڈٕ، پتہٕ کیٛازِ کٔرٕن ٲس سٔروِتھ کتھ؟ بیٚیہِ کوٗت کال چلٮ۪س یہِ چالٲکھی؟ پیشگی منجیمس رۄپیہِ 5۔ دوٚپمس، لٔڑکہٕ چھُم بٮ۪مار، تتھ ہیوٚتُن یب۔ زن درٛاو زُو۔ یِمن زُو نیرُن چھَنہٕ بٔڑ کتھ۔ أڑِس پونٛسس اگر پھیرٕ چھُس بیٚہان، لیٚدریٛار چھُس پھیران۔ حالانکہِ کمی چھَس نہٕ۔ کارخان اکھ زٕ تہِ چھِس، یِمن شراکت چھَس خۄجہِ سُلطانس سۭتۍ۔ کمیشن ایجنٹی تہِ چھُ کران۔ گاڑِ پانٛژھ تہِ چھَس پننہِ، یِم امرتسر پٮ۪ٹھ مال تاران چھَس، یُس مال تتہِ بِہِتھ بیٚیہِ سوزان چھُس۔ ژونٛگ سَتیو، کُٹھِس منٛز ٲس بالکل خاموشی۔ مٔنٛزۍ مٔنٛزۍ ٲسۍ اتھ خاموشی تھرٕ تھرٕ وۄتھان ہوٗنۍ وۄپھِ سۭتۍ۔ اچانک گٔیہِ بیٖبہِ ہُشار۔ "رسوٗلا، ہُشارے چھُکھا؟" بیٖبہِ کٔرنس لوٚت کرٛٮ۪کھ۔ "کیٛاہے، زِ خٲرٕے چھے؟" رسوٗل پرٛژھُس۔ "بہٕ حض چھَس کھوژان۔ مےٚ ہا وُچھ خواب۔" "ہا ہا، شۄنٛگ کر آرام۔ تَلے سُلَس وٕچھ تہٕ تَژَر ہمیوسا؟" رسوٗلن پرٛژھُس۔ سُلَس تَژَر وٕچھنہٕ خٲطرٕ کَڑے بیٖبہِ نٔر تہٕ کاژوٮ۪ن کَرٮ۪ن دۄن گوٚو صدا۔ دوٚپنَس، "وُنہِ ہا چھُس، مگر کَمٕے پَہَن۔ مےٚ ہا وُچھ وُلٹہٕ خواب۔" رسوٗلن کٔر خندٕ ہنا تہٕ بیٖبہِ ہووُس جل جل قسم۔ "باخۄدا کھوٗژُس۔ از ٲسۍ نہٕ دَپان زِ پگاہ نیرِ جلوٗسہٕ دِلہِ۔ تی وُچھُم خواب۔ لُکھ وُچھِم سٮ۪ٹھاہ جلوٗسَس منٛز۔ واریاہ زنانہٕ آسہٕ وَچھ ژیٹان۔ مےٚ پرٛژھمَکھ، کیٛازِ؟ کیٛاہ دٔلیٖل چھَو؟ کیٛازِ دیو چھِو وَدان؟ دوٚپہَم، اَسہِ چھِنہٕ شُرۍ اَتھِ یِوان۔ یَتھ جشنَس منٛز گژھِ نہٕ لَتہٕ مۄنٛج گژھٕنۍ۔ وُچھان چھُکھ نا، بٔڑۍ تام چھِ لَتہٕ مۄنٛج گژھان۔ مےٚ ہا دوٚپُس، مےٚ تہِ چھُ شُر ناہموار۔ اَسہِ ییٚلہِ اوس کٔشیٖرِ منٛز آسان مہاراجس زیننُک دۄہ، تَمہِ دۄہ اوس دٔریاوی جلوٗس وَسان۔ سون لٔڑکہٕ اوس ہٲنز شُرٮ۪ن سۭتۍ شِکار کیُتھ گژھان تماشہٕ وٕچھنہِ۔ گٕتہٕ ۂدۍ ٲسۍ سارنٕے ناوَن پَتھ رَٹان۔ واریاہ شِکارِ آسہٕ پھٹان۔ بہٕ تہِ ۂدی ٲسٕس تیٚلہِ وَچھ وَچھ دِوان۔ یُتھُے بیٖبہِ مۄکلیے یہِ خواب ؤنِتھ، رسوٗلن سوٗنٛچ پانَس سۭتۍ، "ژٕ کیٛاہ زانَکھ؟ تَتہِ وٕچھُکھ آزٲدی ہِنٛدِس جلوٗسَس منٛز لُکھ لَتہٕ مۄنٛجہِ گژھان، مگر ییٚتہِ گٔے وُنہِ سۄ کَتھ ختم کینٛہہ۔ وُنہِ چھُ تَمہِ کَتھِ ہِنٛدۍ اثرات، تَمہِ گٕتہِ ہِنٛدۍ اثرات۔ فرق چھےٚ یِژٕے۔ زِ اَسہِ چھےٚ یہِ گٕت یِر والان تہٕ لالَس تہٕ تٔمِس ہِوٮ۪ن لوٗکَن ہِنٛدِ خٲطرٕ چھےٚ یہِ گٕت رۄپیَن ہِنٛز گٕت۔" رسوٗلَس کھٔژ بیٚیہِ ژَکھ، پیوس لالہٕ بیٚیہِ یاد، ییٚمۍ سٮ۪ٹھاہ کینٛہہ اوسُس ووٚنمُت آزٲدی مُتعلِق۔ کُنہِ وَتہٕ آیَس نہٕ نِندٕر، لَرِ پھِرُن اوس دِوان تہٕ سونٛچان۔ دٮ۪ماغَس منٛز آیَس اَکھ بٔڑ کَتھ۔ دوٚپُن پنٛنِس دِلَس سۭتۍ زِ لالُن ووٚنمُت اگر پوٚز چھُ، تیٚلہِ گژھِ یی میٛٲنۍ کَتھ تہِ باعمل یِنۍ۔ لَرِ پھِرِن دِوان دِوان آس گاش۔ بیٖب تہِ ؤژھ نِندرِ۔ سُلَس وُچھُن فرٕش، وۄنۍ اوسُس کالکہِ کھۄتہٕ کَمٕے وۄتھان۔ کھرٛوٕ کھرٛوٕ تہِ اوسُس پھُٹمُت، تپھ تہِ اوسُس ہمیومُت۔ کیٛاہ چھَس خبر؟ رسوٗلن پرٛژھُس أتھۍ پریشٲنی منٛز۔ یوکہِ کھۄتہٕ ہا چھُ خۄداے سُنٛد فضلہٕ سۭتۍ فرقٕے۔ دیو ہا گژھِ آزاد اَمہِ تکلیٖفہٕ نِش۔ بیٖبی دوٚپُس۔ سۄ ؤژھ شُرٮ۪ن دۄن ژھُنُن وُرُن پٮ۪ٹھ کُن تہِ گٔیہِ خاندارس کیُتھ ٹیوٚٹھ دامہ کرنہِ۔ رسوٗلن مُژر دٲر تہِ وُچھُن شیٖن اوس پٮ۪وان بدستوٗر، کالکہِ کھۄتہٕ ژوٚر۔ گِرہ پوشہِ اوس تلہٕ پیوٚمُت۔ گاش یِتھ تہِ ٲس انہِ گٹے باسان۔ از باسیو نہٕ تس یہِ شیٖن نِکۍ نِکۍ کیٚمۍ، بلکہِ باسیوس یِم چھِ ہالہ وسان اسہِ موہِتھ نِنہٕ خٲطرٕ۔ پانس سۭتۍ دوٚپُن، از آسن ٹنٛگہٕ پوش لال جی نِس بنگلس پٮ۪ٹھ پٮ۪وان۔ کالٕکۍ پٲٹھۍ اوس از بیٚیہِ دٕہ تہِ وُنل۔ نظر ٲس نہٕ دوٗر پُلان، نہ دٔچھِنۍ، نہ کھووُر، نہ پتھ، نہ برونٛہہ۔ تٔمۍ کوٚر محسوٗس اِنسانیتس کتہِ گن گژھان۔ بجہِ سڑکہِ تہٕ کوچن ہٕنٛز بجلی تارٕ یِم سفید گُدٲمۍ ہِش آسہٕ بوزنہٕ یِوان، باسییس ششتٕروٗ ہانکلہٕ، یِمو سۭتۍ زن تٔمۍ سُنٛد گرٕ بار تہٕ شُرۍ بار گنٛڈنہٕ ٲسۍ آمٕتۍ۔ زندگی باسییس شِٹھیمٕژ۔ رسوٗلس آو جیرٕ ہیوٗ، ووٚتھ تھوٚد پریشٲنی منٛز۔ "بیٖبی!" بیٚیہِ دِتُن آلو۔ "کیٛاہ زِ؟" بیٖب آیہِ دوران دوران۔ "کیٛاہ زِ؟ کوٚتُتھ درٛاکھ؟ بہٕ ہے کھسے امرا کدل، تور یِتھ چمو قہوٕ۔" "نہ، صمد کاکۍ تہٕ قٲدر شیخ یِنے آمٕتۍ آسنے، ڈاکٹر تہِ ما پیاری ژےٚ مےٚ؟" بیٖبہِ دوٚپنس۔ "تِم تہِ نِمکھ بہٕ پانس سۭتۍ، تِہُنٛد بغٲر انہِ نہٕ کٲم۔ ادٕ بوزو بہٕ ڈاکٹر۔" رسوٗلن دیُتنس جواب۔ "کۄسہ کٲم؟ ییٖژ تجٲلی کیٛاہ چھے؟" بیٖبہِ گٔیہِ حٲران۔ رسوٗل لوٚگُس تھلہِ تھلہِ وٕچھنہِ، زن بیٖبی ہٕنٛدِس بٕتھِس اوس پننٮ۪ن خیالاتن یکجا کرنس کوٗشش کران۔ کم تام خیال، کم تام تمنا، کم تام حسرت ٲسۍ سٲری أکسٕے اِرادس برونٛہہ پکناوان۔ اکھ اِرادٕ۔ بیٚیِس کُن نظر دِتھ لوٚگ رسوٗل پانسٕے سۭتۍ وننہِ، "تجلی چھےٚ، کٲم گژھِ اندٕنۍ، بہٕ تہِ گژھٕ آزاد۔ ژونٛگ سۄ تہِ نہٕ تیٖلہِ دادِ۔ انگریز ژوٚل تہِ شیٖن کوٚنہٕ گوٚل۔ لال چھُ بوٚڈ، أسۍ کٔمۍ بنٲوۍ لوٗکھ؟ أسۍ کٔمۍ بنٲوۍ لوٗکھ؟ لوٗکھ تہِ گژھن بڑٕنۍ۔ منزلُک ما روٗد منزلٕے، سُلہِ تہِ گژھِ پانے بوٚڈ، ییٚلہِ زِندٕ روزِ، ہا ہا ہا، تٔمِس تہِ چھُ زِندٕ روزنُک حد۔ آزاد لوٗکھ چھِنہٕ جل جل مران۔ فرہنٛگ کونہٕ لۄکٕٹۍ مران؟ فرہنٛگ بازرگار، ژٕ کونہٕ زانکھ لچھِ بٔدۍ بازرگار؟ اسہِ چھِ بازر دِتھ نم چیران، موہِتھ مٲرِتھ نِوان سٲنۍ محنت، سون غٲرت، سٲنۍ ہمت، ہمت۔ نی تہٕ نی نہٕ نی، نہٕ نی نہٕ۔" رسوٗلس کھوٚت خشم تہِ ہیوٚتُن گرٛزُن۔ وُٹھ تہِ کن ہیٚتِن تیز تیز پھورٕنۍ۔ بٲزۍ گار در تہِ درنہِ بیٚیہِ۔ بٲزۍ گار چھُ نٮ۪بر کڑُن۔ سُلہِ روز زِندٕ، صمد کاکُن اَمہٕ روزِ زِندٕ، قٲدر شیخُن جان روزِ زِندٕ۔ رسوٗل درٛاو یی وَنان وَنان تہٕ بیٖبہٕ لٔجِس حٲرٲنی سۭتۍ تھلہٕ تھلہٕ وٕچھنہِ۔ بَجن سڑکن آسہٕ لوٗکو شیٖن چیٖرِتھ وَتہٕ کَجمَژٕ۔ کوچَن اوس نہٕ وُنہِ کانٛہہ پوٚکمُت۔ رسوٗل اوس گۄڈٕنیُک اِنسان، ییٚمۍ پنٛنہِ کوچِچ وَتھ کٔڑ، یۄسہٕ وَتھ بَجہِ وَتہِ سۭتۍ میٖج۔ تَس باسیو زَن ییٚمہِ وَتہِ آسہٕ آزاد لوٗکَن ہِنٛز وَتہٕ، یِمو اِنسٲنیتَس کَتہِ گنٛڈ سپدنہٕ نِش مۄکجار اوس دیُتمُت، یِمو زِندگی ٲس شِٹھنہٕ نِش بچٲومٕژ۔ بجلی تارو پٮ۪ٹھ پیٚیہِ شیٖنہٕ ترٛلہٕ۔ رسوٗلو دِژ ہیوٚر کُن نظر۔ سفید گُدٲمۍ وٕچھِن ژھیٚنۍمٕتۍ۔ پۄختہٕ پٲٹھۍ باسیووس یِہے چھِ آزٲدی ہٕنٛز وَتھ۔ سُہ گوٚو قدم تیز تیز تُلان۔ یہِ اوس أزیُک افسانہٕ ییٚلہِ پھوٚل گاش۔ مےٚ چھِ وۄمید زِ تۄہہِ آسیو یہِ پسنٛد آمُت۔